تُہۍ چھِو نہٕ عام طبقس سۭتۍ تعلق تھاوان، تُہۍ چھِو نہٕ عام کمیونٹی سۭتۍ تعلق تھاوان کینٛہہ۔ بحیثیت نوجوان، تُہنٛد چھِ اکھ اہمیت یتھ سماجس۔ ییٚمہِ سماج کہِ ترقی خٲطرٕ چھُ رازُک اکھ بہتریٖن ذٔریعہٕ، سُہ چھُ تُہنٛز موجودگی یتھ سماجس منٛز۔ اقبال علیہ الرحمہ چھُ بیان کران کہ عقابِ روح جب بیدار ہوتی ہے نوجوانوں میں، نظر آتی ہے ان کو اپنی منزل آسمانوں میں۔ یہِ چھُ نوجوان سُنٛد جذبے آسان، یُس ترقی ہٕنٛدۍ منازل طے کرنٕکۍ راز چھُ پانس اندر موجود تھاوان۔ سماج کوٗتاہ تہِ زیادٕ ابتر سے ابتر آسہِ، مگر نوجوان سٕنٛزٕے صلٲحیت تہٕ نوجوان سٕنٛزٕے موجودگی چھِ سۄ ابتر حالت بہتر حالتس اندر تبدیل تھاونٕچ صلٲحیت تھاوان۔ وبث الدعاء الخفي الصريح، يسعك الفضاء الرحيب الفسيح، فبالله كم تستطب الجروح، ويبرأ جرح الكثير الجريح. یہِ روزِ میٲنۍ گُزٲرِش پننٮ۪ن سارنٕے ساتھین، یِم زن علمس سۭتۍ چھِ لوے کھوے تھاوان، کہِ don't deny science, but give spiritual value to science. Science مہٕ کٔرِو ڈِناے کینٛہہ، جغرافی مہٕ کٔرِو ڈِناے کینٛہہ، فزکس مہٕ کٔرِو ڈِناے کینٛہہ، اتھ مہٕ کٔرِو انکار کینٛہہ۔ یہِ مہٕ دٔپِو کہِ یہِ چھُنہٕ مُسلمانن ہُنٛد، یہِ چھُ سٲنۍ میراث۔ مگر سٲنۍ میراث ٲس یہِ، ییٚمہِ ساتہٕ أسۍ روحٲنی ویلیو ٲسۍ دِوان، ییٚمہِ ساتہٕ یہِ رۄب سٕنٛدِ معرفتس منٛز ٲسۍ استعمال ٲسۍ گژھان۔ أسۍ کرو نہٕ یہِ بنٛد کینٛہہ، بلکہِ أسۍ دِمو، اتھ دِمو فروغ، مگر تتھ اسلٲمی تصورس یعنی کہِ تحت۔ تطيب الحياة، تسر أسارير وجه صبيح، تسر أسارير وجه صبيح، سبيل الدموع سبيل مريح. تنهدى يا صاح كي تستريح، وبث الدعاء الخفي الصريح، يسعك الفضاء الرحيب الفسيح، سبيل الدموع سبيل مريح. تنهدى يا صاح كي تستريح. تُہۍ کیٛازِ چھِو وَنان نہ منہج سلف چھُ ضروٗری؟ تُہۍ کیٛازِ چھِو وَنان صحابن ہُنٛد فہم چھُ ضروٗری؟ تُہۍ کیٛازِ چھِو دَپان نہ سُے فہم چھُ معتبر یُس صحابہ، یُس سلفو ترٛوو، یُس خیرِ قرونس اندر اوس؟ ہم قرآن سے ہی پوچھیں گے۔ سورہ فاتحہ کٔژِ لٹہِ حض پران أسۍ؟ 17 رکعتن منٛز۔ اتھ پٮ۪ٹھ چھُنہٕ الحمدللہ اتفاق کہِ یہِ چھُ واجب سورہ فاتحہ۔ کم سے کم چھُنہ فرض رکعتن منٛز، 17 رکعتن منٛز أسۍ یہِ پران۔ أسۍ کیٛاہ حض پران اتھ منٛز؟ اہدنا الصراط، رۄبس چھِ أسۍ منٛگان، پروردگارا، اسہِ ہاو صراط مستقیم۔ امہِ پتہٕ گژھِ رب العالمین سوزُن اورٕ آیت، صراط القرآن والحدیث۔ سۄ گٔے وۄنۍ قرآن تہٕ حدیثٕچ وتھ، نیر رٔٹِو۔ یی گژھِ حض آسٕنۍ۔ اگر کانٛہہ صاحب نمازِ منٛز پرِ صراط القرآن والحدیث، أمِس آیے نماز؟ نمازٕے یوت آیہِ نہٕ کینٛہہ، أمۍ کوٚر کفر، أمۍ بدلٲے قرآنِ مجیدٕکۍ الفاظ۔ أمِس کیٛاہ چھُ پرُن تیٚلہِ؟ صراط الذین انعمت علیہم۔ اتٮ۪ن آیا اشخاص معتبر بناونہٕ کہِ صرف کتاب و سنت؟ میں آپ سے پوچھتا ہوں۔ صراط الذین انعمت علیہم، تِمن ہٕنٛز وتھ ہاو حض، یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ عطا۔ گو انعام جن پہ عطا ہو، وہ کیا ہے؟ وہ افراد ہے، وہ اشخاص ہے۔ ییٚتہِ ہے تیٚلہِ سیوٚدُے وَنان صراط القرآن والحدیث۔ قرآن تہٕ حدیث چھُ لٔگِتھ، نیر گژھ سمجھو پانے۔ اَتے وَنان نہ انعمت علیہم، یِمن حض ژےٚ انعام کوٚرُتھ عطا۔ اور انعام یافتہ کون ہے؟ هم المفلحون، هم الصادقون۔ یِم چھِنہ اللہ تعالیٰ ہن دِژمٕژ یِم سرٹیفکیٹ؟ وبث الدعاء الخفي الصريح، يسعك الفضاء الرحيب الفسيح، سبيل الدموع سبيل مريح. تنهدى. وَنُن چھُ مےٚ یہِ چیٖز کہِ اللہ تعالیٰ ہن چُنۍ شاید أسۍ، یہِ چھِ فطرتُک اکھ اِشارٕ اکھ، أسۍ آے ٹایم کوٚڑ، یَتھ جایہِ وٲتۍ اور اللہ تعالیٰ ہس کرو دعا، پروردگار، اَسہِ کرکھ نہ قبوٗل ییٚمہِ اسلام خٲطرٕ، پروردگار، اَسہِ کرکھ نہ قبوٗل یُس یہِ انٹلیکچُول کٲم چھِ دُنیاہس ضروٗرت اسلام کہِ حوالہٕ، تَمہِ خٲطرٕ کر اَسہِ قبوٗل۔ پروردگار، یِمن ساینٹسٹن ہٕنٛز ضروٗرت چھِ، یا یِمن پالیٹِشنن ہٕنٛز ضروٗرت چھِ، یا یِمن اِکانامسٹن ہٕنٛز ضروٗرت چھِ، یا یِمن سوشالجسٹن ہٕنٛز ضروٗرت چھِ، یا یِمن ڈاکٹرن ہٕنٛز ضروٗرت چھِ، یِمن اَتھ سۭتۍ گژھِ آسٕنۍ، اَتھ ڈاکٹری سۭتۍ سۭتۍ اکھ بیٛاکھ اکھ آیڈنٹٹی، اور سُہ گژھِ یہِ آسُن، یہِ گژھِ مُسلِم ڈاکٹر آسُن، یہِ گژھِ مُسلمان IAS officer آسُن، اور یہِ گژھِ مُسلمان KAS officer آسُن، یہِ گژھِ مُسلمان اکھ انٹلیکچُول آسُن، یہِ گژھِ مُسلمان آسُن سُہ یُس دُنیاہس دپہِ کہِ اگر مےٚ دامنس چھِ کٔرمٕژ تھپھ رسول اللہ صلی اللہ علیہ وسلمس، اور تمیُک مطلب گوٚو، بہٕ ہسا دِمہٕ تیٚلہِ یتھ دُنیاہس سولوٗشن۔ امہِ خٲطرٕ چھِ کوٗشِش کرٕنۍ، پنُن مال، پنٕنۍ یُس ٹیلنٹ چھِ، پنُن ہُنر چھِ، پنٕنۍ جوٲنی چھِ، پنٕنۍ لینگویج چھِ، یِم تمام چیٖز چھِ استعمال کرٕنۍ۔ اللہ تعالیٰ کٔرِنۍ یتھ جماعتس قبوٗل، اللہ تعالیٰ ہیٚیِن تۄہہِ کٲم، اللہ تعالیٰ کٔرِنۍ تۄہہِ وسیع دٮ۪ماغ بنٲوِتھ۔ اور یہِ تنگ سونچ وٲلۍ مہٕ بنٲیِن اَسہِ اللہ تعالیٰ کینٛہہ۔ اور اَسہِ چھُ ییٚمہِ ایٖمان اَتھ پٮ۪ٹھ، یَس دیٖنَس اَسہِ تھپھ کٔرمٕژ چھِ، سُہ دیٖن چھُ مُکمل۔ یَس نبیَس اَسہِ تھپھ کٔرمٕژ چھِ، سُہ نبی چھُ مُکمل۔ یَتھ قرآنَس اَسہِ تھپھ کٔرمٕژ چھِ، سُہ قرآن چھُ مُکمل۔ یَتھ شریعتَس اَسہِ تھپھ کٔرمٕژ چھِ، سُہ اگر آز برونٛہہ 1500 ؤری اوس مسٲیلَن حل، سُہ چھُ 21st یعنی آرٹیفِشل انٹیلیجنس کِس دورَس منٛز تہِ چھِ سُہ تمام مسٲیلَن حل۔ وۄنۍ چھُ یہِ چیٖز کہِ أسۍ گژھو یِم تمام چیٖز ترٛاوٕنۍ، یہِ تنگ نظریہ ترٛاوُن، یہِ سونچ ترٛاوُن، یہِ عناد، یہِ بغض، یہِ کینہٕ، یہِ حسد، یہِ ترٛاوُن، صرف مُخلص پٲٹھۍ یَتھ دیٖنَس خدمت کرن وٲلۍ بنٕنۍ۔ الله عدنا وبالله لذنا ليطوى زمان بئيس شحيح، ليطوى زمان بئيس شحيح. سبيل الدموع سبيل مريح، تنهد يا صاح كي تستريح. وٕچھِو، کینٛہہ لُکھ آیہِ تِم تہِ، یِم زَن اَکھ اوس ییٚتٮ۪س بَسان، کینٛہہ آیہِ ہُتہِ پٮ۪ٹھ، تِم بیٖٹھۍ ییٚتٮ۪س، کانٛہہ نَتہٕ کانٛہہ کَتھ بوٗز تِمو۔ کینٛہہ نَتہٕ کینٛہہ چھُ لاران، کینٛہہ نَتہٕ کینٛہہ چھُ حٮ۪س میلان۔ ییٚمہِ ساتہٕ أسۍ یِتھۍ پروگرام پہلگام کُنہِ پارکہِ منٛز کَرو، کۄکَرناگ پارکہِ منٛز کَرو، أسۍ چھِ اکثر یَتھ منٛز، اور طالبہِ علم یی کانٛہہ نَتہٕ کانٛہہ، ہُمَن گژھِ پانَے سۄ ڈِسٹٔرٕب، نا، دیٖنَس مُقابل ہٮ۪کو نہٕ أسۍ ییٚتٮ۪س یہِ کٔرِتھ گۄناہ کینٛہہ، یا أسۍ ہٮ۪کو نہٕ یِم چیٖز کٔرِتھ کینٛہہ، یا أسۍ ہٮ۪کو نہٕ ڈانٕس کٔرِتھ کینٛہہ، یا أسۍ ہٮ۪کو نہٕ ریکارڈ لٲگِتھ کینٛہہ۔ گویا کہِ تَتھ چیٖزَس ہیٚکہِ کنٹرول گٔژھِتھ۔ یہِ چھُ اَسہِ سیٖرت نِش معلوٗم گژھان کہِ نبی کریم صلی اللہ علیہ وسلم ٲسۍ تِمَن جایَن گژھان، ییٚتٮ۪س زَن گۄنہٕکۍ اَڈٕ ٲسۍ آسان یا گۄناہ اوس یِوان کرنہٕ، لُکھ ٲسۍ جمع گژھان، مگر دعوتِ دیٖن دِنہٕ خٲطرٕ ٲسۍ نبی کریم صلی اللہ علیہ وسلم توٚت تشریف نِوان۔ وبث الدعاء الخفي الصريح، يسعك الفضاء الرحيب الفسيح، سبيل الدموع سبيل مريح، تنهد.